اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ دوٚیمہِ کلاسُک کشمیٖری، یَتھ منٛز سون ٹاپِک چھُ آواز تہٕ آوازِ نِشان، یعنی آواز، آوازِ نِشان تہٕ ورتاو۔ اکھ چھِ اَسہِ آواز وٕچھِنۍ، بیٚیہِ آوازِ نِشان کُس چھُ اَتھ، بیٚیہِ اَمِکۍ ورتاو کِتھ کٔنۍ بناوو أسۍ، اَمِکۍ الفاظ کِتھ کٔنۍ بناوو أسۍ اَمِکۍ الفاظ۔ یہِ چھُ اَسہِ یوٚت تامَتھ، ایٖیَس تامَتھ چھُ اَسہِ یہِ پوٚرمُت۔ آز پَرو اَمہِ علاوٕ۔ آز چھِ اَسہِ آواز ٕ۔ کیٛاہ چھِ؟ ٕ آواز چھِ اَسہِ، یہِ چھِ یِوان حرفَس بۄنہٕ کَنۍ ترٛاونہٕ، یہِ چھِ یِوان حرفَس بۄنہٕ کَنۍ ترٛاونہٕ، تَوَے چھِ اَتھ ٕ، یہِ چھِ ٕ۔ اگر پٮ۪ٹھ کِنۍ ترٛاووس تیٚلہِ گوٚو ٲ، اگر بۄنہٕ کِنۍ ترٛاووس تیٚلہِ گوٚو ٕ۔ گوٚو یہِ چھِ ٕ آواز، آواز نِشان چھِ یِوان بۄنہٕ کِنۍ ترٛاونہٕ حرفَس۔ اَمہِ سۭتۍ کیٛاہ لیکھو أسۍ؟ کٕٹھ مہٕ کَڑ، کٕٹھ مہٕ کَڑ، گازر زٕل، گازر زٕل، کٕٹھ مہٕ کَڑ، گازر زٕل۔ اَمہِ سۭتۍ بَنے اَسہِ یِم الفاظ۔ یہِ ٲس ٕ آواز، یہِ چھِ ۭ، یہِ چھِ تھوڑا زیٹھراوٕنۍ، یہِ چھِ تھوڑا زیٹھراوٕنۍ، گٔے ۭ آواز۔ یہِ تہِ چھِ یِوان حرفَس بۄنہٕ کَنۍ ترٛاونہٕ۔ اَمہِ سۭتۍ کیٛاہ کیٛاہ حرف ہٮ۪کو أسۍ بَنٲیِتھ، کیٛاہ کیٛاہ الفاظ ہٮ۪کو أسۍ بَنٲیِتھ؟ تۭر ؤژھ، تۭر ؤژھ۔ زٕژ أچھر رَلاو، زٕژ أچھر رَلاو۔ پَتہٕ چھِ بیٛاکھ اُ آواز۔ کیٛاہ چھِ اُ آواز؟ یہِ اُ چھِ یِوان حرفَس پٮ۪ٹھ کَنۍ ترٛاونہٕ۔ اَمہِ سۭتۍ کیٛاہ الفاظ، یِم کیٛاہ لفظ بَنَن اَسہِ؟ وٕٹھ کُملاو، بُلبُل چھُ پیٖچان۔ وٕٹھ کُملاو، بُلبُل چھُ پیٖچان۔ وٕٹھ کُملاو، بُلبُل چھُ پیٖچان۔ آز کیٛاہ کیٛاہ آواز پٔر اَسہِ؟ ٕ، ۭ تہٕ اُ۔ ٕ، ۭ تہٕ اُ۔ ٕ چھِ یِوان حرفَس بۄنہٕ کَنۍ ترٛاونہٕ۔ اَمہِ سۭتۍ کیٛاہ لفظ چھِ اَسہِ بَنان؟ کٕٹھ مہٕ کَڑ، گازر زٕل، گازر زٕل۔ پَتہٕ چھِ ۭ، یہِ چھِ تھوڑا زیٹھراوٕنۍ یہِ آواز۔ یہِ تہِ چھِ یِوان حرفَس بۄنہٕ کَنۍ ترٛاونہٕ۔ گوٚو یہِ چھِ یِوان حرفَس بۄنہٕ کَنۍ ترٛاونہٕ، یہِ چھِ تھوڑا زیٹھراوٕنۍ۔ اَمہِ سۭتۍ کیٛاہ حرف لیکھو أسۍ، کیٛاہ الفاظ بَنَن اَسہِ اَمہِ سۭتۍ؟ تۭر ؤژھ، تۭر ؤژھ، زٕژ أچھر رَلاو، زٕژ أچھر رَلاو۔ پَتہٕ چھُ اُ آواز، اُ چھِ پٮ۪ٹھ کَنۍ یِوان یہِ ترٛاونہٕ، آوازِ نِشان چھِ پٮ۪ٹھ کَنۍ۔ اَمہِ سۭتۍ کیٛاہ الفاظ بَناوو أسۍ؟ اَمہِ سۭتۍ بَنیٛاو اَسہِ وٕٹھ کُملاو، بُلبُل چھُ پیٖچان، وٕٹھ کُملاو، بُلبُل چھُ پیٖچان۔ ہیٚرِ پٮ۪ٹھ دِمہٕ بہٕ اَتھ اَکھ تعلیٖم یِمَن آوازَن، کیٛاہ کیٛاہ آواز پَزِ اَسہِ؟ اَ، آ، ٲ، ٲ، اِ، ای، ٕ، ۭ، اُ۔ ییٖژاہ آواز پَرِ اَسہِ۔ پَتہٕ ییٚمہِ علاوٕ بیٚیہِ کینٛہہ آواز چھِ، تہٕ پَرو أسۍ اِنشاء اللہ صُبحَس۔ باقی وَسَلام۔